السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بچو، آز چھُ اَسہِ پَرُن وۄلر سَرُک پٲنٛژِم پیرا۔ بوٚڑ ناگ، بٔڑِس ناگَس، یہِ چھُ بٔڑِس ناگَس۔ بٔڑِس ناگَس ہنا دوٗر پَہن مشرق پاس چھُ سلطان زین العابدین بڈشاہ صٲبُن اکھ زوٗ تعمیٖر کرنومُت۔ یعنی زین العابدین، سلطان زین العابدین، یہِ اوس کٔشیٖرِ ہُنٛد اکھ بادشاہ اکھ، شاہ میٖری ڈایناسٹی ہُنٛد۔ دَپان، أمۍ ہسا چھُ اکھ زوٗ اکھ، یعنی اکھ لانٛک اکھ تعمیٖر کرنٲومٕژ۔ اَتھ چھِ زٔنۍ لانٛک وَنان۔ زٔنۍ لانٛک، لانٛک چھِ وَنان کٲشِر پٲٹھۍ جٔزیٖرَس، یَتھ ژورو طرفہٕ آب آسہِ۔ یِتھ پٲٹھۍ رۄپہٕ لانٛک، رۄپہٕ لانٛک چھِ ڈَلَس منٛز بَناونہٕ آمٕژ۔ أمی بڈشاہ صٲبَن چھِ بَنٲومٕژ تَتہِ۔ دَپان، زٔنۍ لانٛک چھِ بَجَن بَجَن ناوَن منٛز کَنہِ تہٕ میٚژ بٔرِتھ تِمہٕ آبَس منٛز بُڈنٲوِتھ تیار کرنہٕ آمٕژ۔ یعنی کہِ یہِ لانٛک، یہِ جٔزیٖرٕ کٔہۍ چھُ تیار کرنہٕ آمُت؟ یعنی بَجَن بَجَن ناوَن منٛز چھِ کَنہِ بَرنہٕ آمٕژ، میٚژ بَرنہٕ آمٕژ، تِم چھِ آبَس منٛز بُڈناونہٕ آمٕژ، تاکہِ کیٛاہ بَنیٛاو؟ جٔزیٖرٕ بَنیٛاو، خۄشکی بَنیٛاو۔ زٔنۍ لانٛک پٮ۪ٹھ اوس بڈشاہ صٲبَن اَکھ محل تہِ تعمیٖر کرنومُت۔ کیٛاہ اوسُن کرنومُت؟ اَکھ محل خانہٕ اَکھ تہِ اوسُن تعمیٖر کرنومُت۔ اَمہِ علاوٕ چھِ اَتہِ اَکھ مسجد تہٕ اَکھ مندر تہِ بَناونہٕ آمٕتۍ۔ یعنی اَکھ مسجد تہِ ٲس بَناونہٕ آمٕژ تہٕ اَکھ مندر تہِ اوس بَناونہٕ آمُت، یِم نہٕ وٕنکیٚنَس موٗجوٗد چھِ کینٛہہ۔ یِمَن دۄشوَین تعمیٖرَن ہٕنٛدۍ آثار چھِ آز تہِ اَتھ لانٛکہِ پٮ۪ٹھ نظرِ گژھان۔ یِمَن دۄشوَین ہٕنٛدۍ نِشان چھِ وٕنہِ تہِ گژھان اَتھ پٮ۪ٹھ نظرِ، درٛٲنٛٹھ چھِ گژھان، نظرِ چھِ گژھان۔ یہِ خوٗبصوٗرت زوٗ چھُ وٕنہِ خستہٕ حال، یعنی کہِ یُس یہِ لانٛک چھِ، یہِ چھُ وٕنہِ خستہٕ حال، یہِ چھُ وُجار وۄنۍ گوٚمُت، یہِ چھُنہٕ تَتھ شکلہِ منٛز وٕنکیٚنَس موٗجوٗد کِہیٖنۍ۔ بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتَس منٛز آو لانٛکہِ أنٛدۍ أنٛدۍ کَنہِ دیوار کھالنہٕ تہٕ ژۄشوَے پاسو آے دیوار کَنٮ۪ن ہٕنٛدۍ یاربال تعمیٖر کرنہٕ تہٕ بس۔ یعنی کہِ دَپان بخشی غلام محمد یُس اوس، یہِ اوس کٔشیٖرِ ہُنٛد اَکھ لیٖڈَر اَکھ، سیٲسی لیٖڈَر اَکھ، یُس نیشنل کانفرنس سۭتۍ اوس بِلانٛگ کران، تہٕ یہِ چھُ کٔشیٖرِ ہُنٛد پرٛایم مِنِسٹَر تہِ روٗدمُت۔ دَپان أمۍ سٕنٛدسٕے دورَس منٛز ہسا آو اَتھ أنٛدۍ أنٛدۍ، اَتھ لانٛکہِ أنٛدۍ أنٛدۍ آو دیوار کھالنہٕ، ژۄشوَے پاسو آو دیوار بَناونہٕ۔ وۄلرَس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان۔ یا دَپان وۄلُر، یُس وۄلُر سَر یُس چھُ، اَتھ أنٛدۍ أنٛدۍ چھِ بٔڑۍ گاسہٕ مٲدان، یعنی واریاہ چراگاہ چھِ، یِمَن منٛز واریاہ تعدادَس منٛز گاسہٕ موٗجوٗد چھِ، یِمَن منٛز أنٛدۍ پٔکۍ علاقو علاوٕ سرینگرٕکٮ۪ن اکثر گورٮ۪ن ہٕنٛدۍ چاروٲے پَلان چھِ۔ گوٗرۍ چھُو تۄہہِ پَتہ کہِ یِمَن چھِ یِم چاروٲے چھِ رَچھان، پَتہٕ چھِ دۄد کٕنان۔ یعنی اَکھ چھِ اَتہِ کٮ۪ن لوٗکَن ہٕنٛدۍ یِم اَتھ علاقَس، اَتھ سَرَس أنٛدۍ أنٛدۍ یِم علاقہٕ چھِ، اَتِکۍ چاروٲے، بیٚیہِ سرینگرٕکٮ۪ن کینٛہَن علاقَن ہٕنٛدۍ چاروٲے تہِ اَتہِ پَلان۔ تِم چھِ اَنان اورٕ تہٕ پنٛنٮ۪ن چاروایَن گاسہٕ کھٮ۪ناوان۔ تۄہہِ آو گوٚبرو سَمجھَس منٛز؟